برونکن کنان که یم سویت تون دل خوش گسن تی بی وای توی علمی زان. سلسله وار پروگرامی مهمان یا پروگرام سیس ناو شو کداوار چه وادی هند که بلکه وادی نبر تی شما نک پیشان پروفیسر شاد رمضان. شاد سبس کرو استقبال. تو شو پتا که عنوان سانی پروگراموک علمداری ملک کشمیر رحمت اللہ علیہ تعالی بہسا ویزان ات من کہین شک شاد صب کہ سرار شریف چھ خوبصورت جائے بی تاہ بالا ہیر بن دل شاد گسان یل سرار شریف بنے واتان تو نظر پیوان آستان علیہس پہ واقع دل شہلت لبان مسرت سپدان تو انسان مسرور سپدان کہ بہ سا کتان پکان یہ زانت یہ میون خیال تو حضرت پیری قیم سن خیال کیا اس تمہ ساتن یمو قیمو پنن گام اس کلگمس اندر واقع سہ ترو تمو تو تمو اون پتہ تشریف ژرارِ شریف اما ات کیا آس پت کن پس منظر ات چھ بظاہر مورخ لیکھن کھا خاص پس منظر مطلب کیا آس شیخ کیا آئے تم مدد کیا آس نہیں اکھ چیز ہیکو اس ونت گوڈنچ کتھ ہیکو ونت کہ ہجرت کر سانے ولی اللہ تتھے کن اس کن سن ٹر پگر اور کر بنو یہ سنت یہ بنو سنت ہجرت کر سانے اگر تو ولی اللہ وچھو یہ کر ہجرت کیا یہ مس تبلیغ دین کر من اس مشن انسانی اقدار پاروی کر برابر پن دین اس پاروی کر انسان سند اقدار پاروی لہذا ضروری تم خطر تبلیغ تو لوکن تا وات یمن اس پن وطن ترا کلوم تو تم نبر وات پہ اس ون آمت کہ رفون ہسا اس اخ یونیورسٹی تک اس ونو یونیورسٹی بنو دانش گاہ تمہ سات جائے علیم دین سو یونیورسٹی سو مرکز مرکز اگر مرکز اس تو یمو ثر پانے جائے ہم صحیح دس پان یت کیا سا نا یت نا ژار دس ول پان یہ پیار عام زبان زد کت گو یمن کر بل پانے بل یتی پرا یتی پرا اگوش من مشن تبلیغ دیمو اس کی ایتو سیمن زن دانش گا اوس مرکز اوس تاکی روپن سارے تریم اس امپورٹنٹ کت چی یوسن تبلیغ تو وچن چھوتا ہے سنا سو خوبصورت اگر چھو کا تے ریش وچھوتا ہے ایم جی خوبصورت جائے نے یس اسٹ اسٹ سنس دی من جمالیاتی پہلو جس تو گسو یون یوسن بالکل زن شاہ صاحب کتنس کتنس تھزرس بہت کیا یمن اس یا مقدم صاحب مقدم صاحب روحانی سکون اس یہ عبادت سیت حاصل گا عبادت تنہائی من شوبان ات دم کھ شک تو شیخ العالمس کو یہ گام خوش یا یہ ات میچ عظمت شیخ العالم سندی سی میچ عظمت سرار شریف ات ون گو یہ جائے تھی پنہ جائے ثمت عظمت واجن کی یہ تیت عظمت وول شخص روایت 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 کہ امہ سات ہسا زن اہم بادشاہ اڑھ لیکن اس تم وقت شہنشاہ اڑھ لیکن ہسا شہزاد بڑشاہ بڑشاہ آو پانے جنازس یعنی کشیر ہند بادشاہ پانے یون شیخ العالم سندس جنازس من شامل گھن گو ہاون کہ عظمت بجر تمہ وقت بادشاہ وقت ون کہ وصال سپود یہ پروف بنائے کیا نا تھی نا سوری پہ سہ آو توبود ات جائے کیا یہ روایت روایتن منان ون ضروری عوامس تام کی اخت یہ پزر کہ تمہ سات وون شہر کیو لوکو بادشاہ پان آو کہ اس ہسا کرون یہ بڑ عظمت روز مرکزس مز ٹھیک دفنا وون ہسا کرو دفن کت سرینگرس مز مرکز کلگام کی دم اس تار ووت پانے دپان یہ روایت کہ توبوت گو وفن تو سہ روٹ یہ سہ دم صورت کرو اتھ پہ زور دین کی مگر اس وچن کہ یہ زیارت پاک یہ پن چاہت پن مرضی تو ات جائے میچ عظمت شیخ العالم سندس آستان سی روزن جائے بنے یہ نمبر اخ نمبر زہ بیاکھ بیاکھ طالب طالب تو تہد مرکز تم سریف ثار شریف ثار شریف مرکز اللہ تعالیٰ سن
تمن لکن آسان مطلب تیچو مطلب یل رسول پاک صلی اللہ علیہ وسلم زائی ایت از ایت مکہ شریف زائی نا عظمت کات نیچ خدا این یت یت مز شہرس مز پوری کور گو تمک لوک آسان امنک شہر تارک شریف لوک آسان تت کر جن ایسے کس دعا کور مت تت چا ز ثبوت تے غلام نبی گاور تا اسد اللہ افاقی برحال کشیر یوس چھ یہ حسن سیت مالا مال کشیر ہند تعریف دنیا مز یت کشیر پھیور شیخ العالم اند اند چونکہ بس پان ڈسٹرک بڈگامس مز روزان اتھ اک جائے درائی گام تت تورس لگان تو تب استان شریف ونکنس سیاحتی طور اک مشہور جائے یوت لکن ہند رش گھان دود پتھر دود پتھر تمو نماز پڑم تت آو تر اند اند آستان بنا اگر سرسے کشیر نژو گو سو کھان تہ جائے یہ نمو تشریف نمت اگر وچان آستان سرائے شریف مجھ بوڑ بار آستان ہند چونکہ تتی آرام ترت جائے یہ وچن یہ عظمت ان جائن تول ول گسان عبادت کران خاص کر سہ دود پتھر ہز جائے سہ آستان شریف سہ تنہائی اخ مے وچ تتہ واریاہ لکھ آسان تنہائی مس سجدہ اللہ تعالیٰ سندس حضورس مز دیوان گو شیخ العالمن یتھ اس ونان چھ یمو ون کشر قران کہ یس یہ کشر قران چھ یہ چھن کانہہ تہ جائے کشیر ہز یوتتھ نہ کشر قران ووتمت وچھو یہ عظمت شیخ العالم تو یوت گسن چھ تت چھ دپان لکھ یت شیخ العالم برونٹھ بہن ورین گھو ثمر بہن ورین گھو دربگوم بہن ورین گھو شکوم بہن ورین گھو بڈگوم بہن ورین تیل تمن کل عمر شریف ترہٹ وری تمو کر پانے یہ خدایس دعا کو دعا کہ میں نجو شابت کر نا نا ماشاء اللہ ماشاء اللہ نعوذ باللہ مگر دعا کو قبول رسول خدا دولش کا محبت ترہٹ وری تہنس پانس اگر ہت کن گزراو عظمت تمو اگر کورمت اکس جائے اکوئی دہ تتس کھو گوپل حق اتس کنہ پہ ست لکو رس جائے یہ عظمت سن وچو اگر تھی پرانی کشیر وچون شیخ العالم سند حوالہ آئی کت یتنس یت تہند وسادت ون بہشر لکن تم وات بہت کشیر اسمت اک وقت پز کن عظیم لک عظیم سی آس پنس عظمت رچ یعنی اس شخص اس کو شمس فکرس تنو استان اس بنو سمد میر صبس تستان اس بنو احزرگر صبس تستان اس بنو رحمان دار صاحب تہ گو استان معنی چھ تھی کرو سجد تت استان معنی کہ سن میراس در اس تھی رحمان دار ششرن ووت یہ میان خیال یہ تس نظم شاہکار شمس فکر شنیا گست احمد بٹور صبن نائ یا سوش کرال صبن دپمس دوپنم دپمس چھ کن لا شریق اوتام شری محمود سہ سا چھ لا شریق خدا ون دم تم گھت مون طریق یت مون طریق یہ علمس مز وچان گو تم شخصن رچان اس تھی تم توبر کات موجود شیخ العالم سند ساری چیز تھس موجود یہ سونی عظمت یہ سنی عظمت یعنی اگر تھی گسو انگریزو تھومت اس شیکسپیر زاو شروحیم صدی من سہ گام تھی کن موجود تمو تھو تھی سٹرکچرس مز بدلو نا تمو سم کانشیس پانے سرکار طرف نا کی تھومت سارے لکن ہند زیارت ظہر اس مجھے اکیت تیس مت مگر ہتھ کنس کت تام سان دانائی کہ سون میراث اتھے کن روش شیخ العالم سن کلام ستن ہتن ورین کیاز اس تھو یہ سن بسین اس کر ات قدر آز تام شیخ العالم سن کلام سان سینن مز وی چھپت یہ مگر یہ رود پانچن شین ہتن ورین سینن مز یہ کاشن ہز عظمت تکان یہ دنونی ہز عظمت گو کاشر تہ کور یت لول بنس قدر کر اس پہ سان بچن پہ کر دم کت شیخ العالم مد بیاہ اخ کنفیوژن پید آمت کر کہ شیخ العالم سا شعری مز زیادہ ماز خان یعنی نصیحت کران شعری مز سہ شیخ العالم کلامس اگر مے پرسو تمس شاعر امس کرنس ترہس کلامس اخ گو سہ کلام یت مز
سمٲجی زندگی ہُنٛد پرٛٮ۪تھ کانٛہہ پہلوٗ اوٚن تِمو اِنسٲنی زندگی ہُنٛد، یَتھ منٛز مےٚ ووٚن یَتھ منٛز چھُ طب چھِ، یَتھ منٛز جنٛگُل چھُ، یَتھ منٛز معاشا سماج آسان، سماج آسان، تِم چیٖز آیہِ. مگر دوٚیِم پہلوٗ چھُ یَتھ منٛز چھِ أمۍ سُنٛد قۄران چھُ، تفسیٖر قۄران چھُ، گٔے زٕ پہلوٗ. ترٛیٚیِم چھُ یَتھ منٛز پہلوٗ چھُ کہِ یَتھ منٛز صوٗفیانہٕ کلام چھُ، تصوف چھُ، سُہ چھُ ژوٗرِم پہلوٗ. پوٗنٛژِم پہلوٗ یُس چھُ ساروی کھۄتہٕ اَہم پہلوٗ میٛانہِ بٔسِتھ شٲعر، یِم چھِ اَسہِ گرٛیٹ پویِٹ یَتھ أسۍ وَنان چھِ گرٛیٹ، حالانٛکہِ گرٛیٹ لفظ چھُ سٮ۪ٹھاہ کَم یِوان وَرتاونہٕ، سٮ۪ٹھاہ کَم. أسۍ چھِ وَرتاوان غٲلبَس گرٛیٹ، شیکسپیرَس گرٛیٹ یا حافظَس گرٛیٹ، ییٚتہِ چھِ أسۍ دۄن وَرتاوان گرٛیٹ. بہٕ اگر مےٚ وَنہِ کانٛہہ، بہٕ وَرتاو لَلہِ سۭتۍ گرٛیٹ، بہٕ وَرتاو شیخ العالمَس سۭتۍ گرٛیٹ. عظیٖم، بہٕ پَرٕ ہا یِہِنٛدۍ شعر زٕ ترٛےٚ، اَشُر زٕ ترٛےٚ، تھوڑا وَنہٕ ہا بہٕ کیٚنٛہہ وَضاحتَن، مطلب یِمَن کۭژاہ چھِ بٔڑۍ شٲعر، بٔڑۍ شٲعر، پَتہٕ کۭژاہ چھِ ٲسمٕژ یِمَن لفظَن پٮ۪ٹھ نظر، پَتہٕ کۭژاہ چھِ ٲسمٕژ یِمَن زبانہِ پٮ۪ٹھ، یِم چھِ ٲسمٕتۍ أسۍ وَنو کُنٛز بردار، لفظہٕ خزانے کُنٛز زَن چھِ یِمَن اَسہِ ٲسمٕژ خزانے کُنٛزَن ہُنٛد. بہٕ پَرٕ شعر، معنے کَرٕ بہٕ سرسٔری مگر عوامَس خٲطرٕ یہِ باسہِ کہِ یِمَن ہٕنٛز عظمت کیٛاہ چھِ. اَکھ شعر چھُ یِہُنٛد، دُنہیٖکِس تٔتِس مٔتِس نارَس، دُنہیٖکِس تٔتِس مٔتِس نارَس، گُلہِ اَنارَس دِتِم گَتھ، توٚتمُت نار گوٚو دُنیاہُک جَہو حشمت، یُس دُنیا دٲری چھِ، اَتھ دِتۍ مےٚ تِتھٕے کٔنۍ گَتھ یِتھ کٔنۍ بہٕ دٲن پوشَس أنٛدۍ أنٛدۍ نَژان اوسُس. کیٛازِ کٔشیٖر منٛز ٲسۍ دٲن، دٲن باغ چھِ آز تہِ اَسہِ ساروی کھۄتہٕ اَسہِ بٔڑ اِنڈَسٹرٛی، دٲن اِنڈَسٹرٛی بیٚیہِ دَچھ. بہٕ ہَسا چھُس تِتھٕے کٔنۍ گُلانارَس دٲن پوش أنٛدۍ گَتھ کَرُن کَر گژھِ تَیار، تِتھٕے کٔنۍ چھُس دُنیاہَس أنٛدۍ أنٛدۍ گَتھ دِوان. شیطٲنۍ پِژ لٔجِم پیٚژِ بارَس، شیطٲنۍ لٔش، أڑۍ چھِ اَتھ پَران لٲجِم، نہ لٔجِم پیٚژِ بارَس، یعنی دُنیا سَران سَران دُنیاہُک مال محبت، مےٚ ہَسا لٔج أنٛدٕرۍ یُس پیٚژ پیٚژ چھُ زَن پیٚژ کیٛاہ گٔے، پیٚژ گوٚو سُہ اَکہِ قٕسمُک گاسہٕ یَتھ وَگٕے بَنان، اَتھ اگر لٔج دِمو کوٗتاہ ہوٚکھ چھُ آسان، اَتھ کیٛاہ اَتھ ناو کَتھٕے چھَنہٕ سوٗر گٔژھِتھ سِہنمٕژ. مےٚ روو ژورَس تارَس وَتھ، ییٚلہِ اَسہِ بہٕ شَکدَر وٕچھُس اَمہِ باغٕکۍ، مےٚ لٔج نہٕ پَتہٕ، بہٕ چھُس ژَلان، مےٚ رٲو وَتھ. یعنی تَجرُبَس منٛز یُس یِمَن پَنٕنٮ۪ن ژورَن مِصرَن منٛز یُس یِمو تَجرُبہٕ وَرتومُت چھُ، یہِ چھُ أکِس بٔڑِس شٲعرٕ سُنٛدُے کَمال. بیٛاکھ شعر پَرٕ بہٕ، شایدٕے آسہِ یُتھ شعر باقٕے شاعری منٛز اِرشاد. یہِ چھُ غٲلبَن اَکھ شعرا ووٚنمُت نہ، مطلب بوج ووج سرسے سرپے گیر، مےٚ چھُنہٕ شعر پٮ۪ٹھ یہِ پیٚنو یاد، جو اُٹھایا نہ بَنے، یعنی میٲنِس کَلَس پٮ۪ٹھ چھُ تیوٗت بار تشر، چھُ مےٚ پَتہ کیٛاہ گوٚو کہِ یُس نہٕ بہٕ ہٮ۪کان چھُس تُلتھٕے، یہِ پیوٚو پَتھر، بہٕ چھُس نہٕ ہٮ۪کان تُلِتھ کیٚنٛہہ. أسۍ چھُ وَنان ماننہٕ عظیٖم شعرو منٛز غٲلبہٕ سُنٛد شعر، مگر شیخ العالم ووٚنمُت یہِ غٲلبَس برونٛٹھ شےٚ ہَتھ ؤری، کیٛاہ ووٚنمُت چھُ، غمبر پرٛٮ۪کَٹ کَران چھِم کاو، تَرِ نہٕ ناظرٮ۪ن فِکرِ کیٚنٛہہ مُتارَک فِکرِ، غمبر پرٛٮ۪کَٹ کَران چھِم کاو. یہِ چھُ شخصا اَکھ مُسافِر بٔنِتھ نیران، سٲلِک خۄداے سٕنٛز وَتہِ نیران، پَکان پَکان، وَتہِ چھُس أکۍ سہراو، پَکان پَکان چھُ تھکان تہٕ لوسان تہٕ پیٚوان پَتھر، دَپان غمبر ییٚلہِ بہٕ پیوٚس نہ پَتھر، پَکان پَکان پیوٚو نہ پَتھر اَتھ مُسافرتَس منٛز، تجرُبہٕ کیٛاہ بَنیو یہِ، غمبر پرٛٮ۪کَٹ کَران چھِم کاو، یعنی مےٚ آیہِ کاو ییٚلہِ پَتھر پیوٚوُس لاش، مےٚ آیہِ دِگ دِنہِ. تُہۍ چھُو ڈراما کیٛاہ، یہِ گٔے شٲعری، ڈراما بَنان، کاو آیہِ مےٚ دِگ دِنہِ میٛانہِ لاش، پَتھر پٮ۪تھ تیٖر چھَنم اَمبر ہاوکَس، یِمو ہسا کوٚر مےٚ تیٖر نِہم کھٔسِتھ یِمو کاوو، سُہ گوٚو میٲنۍ جان، گوٚوس ننٛگہٕ. یُتھُے ننٛگہٕ گوٚو یِمو چھُ أمِس، مگر أمِس چھُنہ واتُن سفرس، یوٚت أمِس مٔنٛزِل چھُ واتُن، وۄنۍ پیوٚو وَتی. دَپان اَمہِ خٲطرٕ ہسا شیخ العالم دَپان اَمہِ خٲطرٕ ہسا کٔر مےٚ ناو تَیار، مےٚ ہسا کٔر بَنو ناو، کیازِ یہِ سَمنٛدر سارو. یِتھُے مےٚ ناو کٔر تَیار، سَمنٛدر گوٚو خۄشک، اَتھ بَنیو سہراو، سیٚکہِ سہراو. وۄنۍ ہسا کَریٛام سیٚکہِ سہراو خٲطرٕ گُر گَریٛام، اَتھ بَنیو سَمنٛدر، سٲری گوٚو گُر تہٕ وۄکھٕل گٔیَم. اِمپاٹَنٛٹ شعر یُس تَتھ ییٚمِس وٕچھُم، بار گوٚم گوٚب تہٕ ترٛاووکھ اَسہِ، أسۍ چھِ دِوان غٲلبَس عظیٖم شٲعری ہُنٛد درجہٕ یِتھٮ۪ن شعرَن پٮ۪ٹھ. شیخ العالمَن ووٚنمُت غٲلبَس برونٛٹھ شےٚ ہَتھ ؤری، بیٚیہِ غٲلبہٕ سٕنٛدِ کھۄتہٕ واریاہ بیوٗٹِفُل، بار گوٚم گوٚب تہٕ ترٛاووکھ اَس، مےٚ ہَسا چھُ یہِ کٔرۍ کِنۍ یہِ بار یَتھ لَلہِ دوٚپ نابد بار، بہٕ ترٛاوکَس. یِژھ عظمت شٲعری منٛز باوٕنۍ، مطلب عوامَس چھُنہٕ وَنُن، بہٕ وَنہٕ میٹافَر کیٛاہ گوٚو، بہٕ وَنہٕ اِشتِہار کیٛاہ گوٚو، بہٕ وَنہٕ علامت کیٛاہ گٔے، مگر عوامَس چھُنہٕ یہِ ضروٗرت کیٚنٛہہ، مگر تجرُبہٕ چھُ یہِ. بیٛاکھ شعر تہِ پَرٕ بہٕ، یہِ چھُ مےٚ زَبردست پَسنٛد تہٕ پَرنُک. نہ نہ، یہِ لُکھ بوزَن وٲلۍ چھِ اَمی خٲطرٕ، تِم چھِ پیاران اَسہِ بوزنایہِ شاد صٲب تِم شعر. یہِ چھُ یہِ حظ یِہُنٛد چھُ کہِ یُس ہسا چھُ یہِ اَتھ زٕ تصوس منٛز چھِ بَڑٕ اِمپاٹَنٛٹ، یَتھ أسۍ وَنو ذِکِر یا لفظ یا
طریقہ کار طریقہ کار ہاتھ آ بوزن ول تم تر فکر ہا گو یل تھی وشن شا آس ہا تھی تر ہا ہا ترو تھی وشن نکار تو اہکار گو تصوس من زبردست امپارٹنٹ لا کہین شیخ العالم شارس وضاحت بہ کر یعنی شخص دپان شیخ العالم نسا صوفی سہ دپان اس ہسا لا أكس شخص گوڑ انکار کرن سس کیاز کلمت لا الہ الا اللہ کہین سا بغیر خدا یہ دپان یل تہ لا گو این گوٹ نفی گو این گوٹ یل تہ این گیٹ کس دنیا مز اچو تت گھس پہ گاش دز برابر یمس نا شخص نا این گیٹس مز گاش دود تم وس این گوٹ سہ لاس مزے پھسل لہٰذا سہ وت کرو مسلمان لفظ استعمال یا سہ خدا سند پوز بند ون تم اس پہ تی ون کہ یمس این گٹس مز گاش دس یت لل ادرم پرکاش رٹت تو وولم ٹٹت دتمس اتی چاک مس درت این گٹس تو پرس دوم پن دیم گاش شیخ العالم دپان کہ ہے ہا اکہ سنگر یم سا گزن ہا یل نفی اس بات بنے یل لا الا اللہ بنے یل تہ فکر دری نسا خدا چھو چھو نہ مسلمان تو مسرو صاحب تھی مسلمان گرس مزہ مالس کی اسنا غلانی بھی شاہ عبد المجید مسرو صاحب ناؤ بہت مسلمان بہن آ درامت بیس گرس من مے پہ کرشن ناؤ مثال تمس پہ ناؤ گو تہ یہ ون شیخ العالم سن مطلب ون کہ ہے ثسا چھ گڈ ٹھی لا کر نفی کر سرسے ات دے گاش صفیان صفیان اذکار ہن ذکر مگر ون وش کت کر دپان ہا اکس ہا اکس سنگر یم ہسا گرزن تار زن گرزن ون پہ یار یل چون نفی اسبات بنے یہ ہسا گرز بال چھنا بال اگر رباب چھ شعر اظہار کیا بالس بنے رباب یل چنس نفیس اسبات بنے یل چون لا الا اللہ بنے شخص کت چھ نماز پران دپان چھ نماز پران ژ کر اندرم ان گوٹ گاش را گاش وجود از گاش الا لو گاش الا لو گاش دپان ہا اکہ سنگر تار زن وزن یعنی یم بنن یم چھنا یم بال بال تام بنن رباب رباب پٲٹھۍ ہسا بنہِ ساز سرود چون یہ یس لا چھنا لا تو الا اللہ نبی دس بان یہ ہسا گرز چانین کنن مز دون دون گرزن اس بات کت یل زن چھنا سہ آسان سہ پھم دونن پھم چھ دونن تہ پتہ کھسن تم پھم چھ چھکہ ہیور چانہ لاؤ الا اللہ تصور گے سہی کائنات گمبد گو آسمان ات گمبدس من چھکران چانہ نوری عرفان چھ کت مگر شرط چھ وجود صاف شرط مگر پتہ چھ بیاکھ ونن یم زن عقل آسن تم اشار سیتن بوزن اشار سیت بوزن عقل بوزن اشار سی تم زن بیقل آسن تم بوزن ڈم ڈم گات یعنی تمن اگر سہ سو دمام گات چھ ڈم ڈم گات اگر نا ڈول تر وایا کہ بیقل ترین کات فکر کی گو شیخ العالم شاعر اوسمت ام چھ پنہ شاعری من تم عظیم تجربہ کرمت یم عظیم تجربہ اگر یمن ٹرانسلیشن پزی گژھہ یہ گژھہ دنیا کس عظیم لٹریچرس من شامل تو اس تہ شیخ العالم مثال ام بہ ون بیاکھ اک شعر ہنا ون بہ ام دنیوک استعار کورمت دنیا ہاؤن دنیا کیا سا دنیا میوٹ مگر یہ کروٹ تم استعار میٹافر کورمت یہ تر پڑھن والن شخص پھر تہ طرف ام میٹافر استعار کورمت یعنی ام دنیا ہاؤن عام شخص یہ کوتا میوٹ تو کروٹ ام ووت دنیا مالی یارو جنگل یہ سا تیوت خوبصورت یوتہ یارو جنگل جنگل کتا خوبصورت دل ربا یار جنگل مگر اگر ات نخ کرک اگر ات یار کلس نخ گس نل مت کر دنیا لاری قلم تی بدبوئے اتی بدبوئے کیا وضاحت گر کر مالی پہ پیون سنگر یعنی گر کر تیوت سخت کلس پہ پہاڑ رٹ سنگر گو پہاڑ اگر یہ کرک نیرک ننگر تو درو روی پتہ گسک ابزور ننگر ننگر زان کیا کہ یعنی یہ دن انسانس بار بار قرآن شریف تفسیر ہائت کہ ثسا دنیا پالن اتن کا شک مگر یہ دنیا پالن تیوت یوتھ ثہ پالت ہکان
زیادہ بروٹ مسر ژٕ مہ گژھ تیوٗت اتھ مُت پتہٕ ژٕ گژھکھ مُت مہ گژھ دُنیاہس کینٛہہ پتہٕ بنکھ ابزور پتہٕ بنکھ دروغ روج یِم چھُ سیٚدی سیوٚد کتھ ژٕ بنکھ ابزور کیازِ ییٚلہِ ژٕ دُنیاہس منٛز ییٚلہِ ژٕ زیادٕ گژھِ مالہٕ دولتُک گژھِ زیادٕ احساس مےٚ گوٚژھ گژھُن پتہٕ بنکھ ابزور سُہ چھُ کرُن پننٮ۪ن اولادن پانس کیُتھ روزِ نہٕ کِہینۍ گویا کہِ أمۍ سٕنٛز یۄس لِسٲنی اہمیت چھِ اہندِ کلامٕچ أمۍ سٕنٛز یتھ یِمن اتھ یِمن ترکیب گرِ منٛز چھِ اِستِہار گرِ منٛز چھِ یہِ چھُ سون گریٹ پویِنٛٹ بیٛاکھ کَتھاہ چھِ ییٚتہِ شاہ صٲب دَپان ییٚمہِ ساتَن یِم ٲسۍ شیخ العالم صٲب تہٕ تَمہِ ساتٕکۍ یِم مَلہٕ تہٕ گور ٲسۍ تِمو اوس واتنو یہِ پَننہِ وِزِ جیل خانَس منٛز یہِ کَتھ حَدَس تام چھِ صحیح وۄنۍ حظ یہِ چھُ صحیح کیٛازِ یہِ اوس پرٛٮ۪تھ دورَس منٛز چھِ آسان اِستِصال پَسنٛد لوٗکھ سٲسی اِستِل پَسنٛد چھِ آسان پرٛٮ۪تھ دورَس منٛز آز تہِ چھِ مذہبی اِستِصال کَرَن وٲلۍ چھِ آسان یِم زَن بیٚیِس وَنان چھِ پانَس چھِنہٕ پالان کیٚنٛہہ شیخ العالم اوس تِمن خلاف تِمو کَرِ أمِس ژۄیہِ تہٕ پَتہٕ چھُ لیوٗکھمُت تِمو راجن کہِ مُسلمانن ہُنٛد ساروی کھۄتہٕ بوٚڑ گور مُلا نوٗر دیٖن ہسا آو جیل ژرارِ شریٖفٕچ برٛسوار برٛسوار چھِ کایناتٕچ مگر ژرارِ شریٖفٕچ برٛسوار چھِ زبان زد ہے کوٚت سا گژھکھ ژرارِ شریٖف آز چھِ تَتہِ شبِ برٛسوار ذِکر اذکار سا کرو مےٚ پیوٚو اکھ شعر یاد یہِ چھُ مےٚ پَننُے علم دارو آسے حلم برتم نظرِ سۭتۍ دِلس شاد کرتم ناو چونُے چھُ مشہوٗر شیخ العالم نظرِ سۭتۍ دِلس شاد کرتم ژرارَس کُن ترٛاوو أسۍ نظر ییٚتہِ شیخ العالم صٲب ییٚتہِ تِہنٛز آرام گاہ چھِ ژرارِ شریٖفس منٛز یُس محبت یُس لول یہِ ذِکر اذکار أسۍ چھِ کران عقیٖدت منٛد چھِ گژھان توٚت عقیٖدت منٛدن ہُنٛد ژھٮ۪ن کِہیٖنۍ مگر اَتٮ۪تھ چھُ اکھ سوال یُس تہِ کانٛہہ مذہب چھُ سون چھُ دیٖن دیٖن اِسلام یُس تہِ کانٛہہ مذہب چھُ تَمہِ مذہبٕکۍ لُکھ چھِ علمدار سٕنٛدِس اَتھ روزَس پٮ۪ٹھ واتان وٕچھو یِم چھِ یِم زَن بٔڑۍ شخص چھِنہٕ آسان تِم چھِ آسان یِمن نِش بالا تُہۍ زاو مُسلمان بیٛاکھ زاو کرٛشن صحیح یہِ چھِ یِم شخص چھِ اَمہِ نِش بالا آسان یِمن نِش چھُنہٕ ہِندوٗ تہٕ مُسلمان کِہیٖنۍ کیٛازِ شیخ العالمن چھُ ؤنمٕژ بَڑٕ زَبردست کَتھ دوٚپمُت چھُنہٕ أکِس مٲلِس ماجہِ ہٕنٛدٮ۪ن یہِ پَزِ سانٮ۪ن لوٗکَن زانُن أکِس مٲلِس ماجہِ یعنی بابہٕ آدم چھُ کُنُے دۄنوٕے ہِنٛدٮ۪ن تہٕ مُسلمان أکِس مٲلِس ماجہِ ہِنٛدٮ۪ن تِمن دُے ترٲوِتھ تہِ کیاہ آیہِ تِمن کیازِ ترٲوٕتھ ژےٚ نفرت منٛز باغ یہِ چھِ آز سانٮ۪ن آز چھُ ضروٗری یہِ سانٮ۪ن بَٹواین ہِنٛدِ خٲطرٕ کیاہ ووٚنمُت شیخ العالم أکِس مٲلِس ماجہِ ہِنٛدٮ۪ن یہِ ہسا چھُ بابہٕ آدم چھُ کُنُے أمۍ سٕنٛدۍ چھُو تۄہہِ اولاد ہیوٚن تہِ تہٕ بَٹہٕ مُسلمان أکِس مٲلِس ماجہِ ہِنٛدٮ۪ن تِمن دُے ترٲوِتھ تہٕ کیاہ آیہِ مُسلمانن کیو ہِنٛدٮ۪ن کر بَنن توش خۄداے أمۍ میانہِ خۄداے ژٕ کر گژھکھ مُسلمانن تہٕ بَٹن پٮ۪ٹھ اَکی ساتن رضامند گوٚو یہِ چھُ لولُک مٔنزِل یہِ چھُ عرفان عرفانس منٛز چھُنہٕ دُنیار کِہینۍ بَٹہٕ تہٕ مُسلمان آمُت تِمن دیُت بَٹوٕے ساروی کھۄتہٕ بوٚڑ لقب سہزان بہرحال أسۍ تہِ کرو یہِ کوٗشِش دُنیار ترٛاوُن تہٕ یکسانس منٛز یِمو تہٕ مےٚ چھُ باسان بوزن وٲلۍ ناظریٖن آسن بخوٗبی مُتٲثر گٔمٕتۍ تہٕ مُطمعین گٔمٕتۍ یُس وضاحت پروفیسر شاد رمضان صٲبن یتھ پروگرامس منٛز یتھ ناو چھُ قداوار کٔر تہٕ پروگرامس منٛز اوس سون موضوع حضرت شیخ العالم رحمتہ اللہ علیہ انشاء اللہ دوٚیِم پروگرام یُس آسہِ تتھ منٛز تہِ آسہِ کٔشیٖرِ ہِنٛدِس پایہِ بٔڑِس شخصیت سُنٛد تعارُف تہٕ تِمنٕے مُتعلِق آسہِ کتھ مےٚ چھِ وۄمید کہِ أسۍ تھاوو یہِ توقع تۄہہِ نِش تہٕ تُہۍ تھٲیِو اسہِ نِش شیخ العالم سُنٛد یہِ دیُت چھُ یہِ چھُ سانہِ خٲطرٕ وتہٕ گاش پتہٕ چھُ پانس تانۍ اگر أسۍ أچھ ؤٹِتھ پکو دب لگہِ اگر أچھ مٔژرٲوِتھ پکو دب لگہِ نہٕ کینٛہہ سون یہِ پروگرام ییٚمِکۍ پروڈیوسر چھِ ہلال ہانجوٗری صٲب معاوِن ایڈِٹر چھِ سایل مجیٖد تہٕ کیمراہس پٮ۪ٹھ چھِ اسہِ سۭتۍ آسان سمیٖر وانی یِہُنٛد تہِ کرو شُکریہ پننِس مہمان محترم شاد صٲبُن تہِ کرو شُکریہ تہٕ ناظرین ہٕنٛگو ٲسۍ تہِ تُہنٛدی شوق چھِ أسۍ تۄہہِ برونٛہہ کُن یِوان تہٕ اُمید تھاوو تُہۍ ٲسِو سون پروگرام وٕچھان لولہٕ سان تہٕ ییٚتٮ۪تھ ضوٚرتھ پیٚیہِ تَتٮ۪تھ ٲسِو أسۍ پنٕنیو مشورو سۭتۍ گاشراوان انشاء اللہ دوٚیمِس پروگرامس منٛز کرو تۄہہِ سۭتۍ بیٚیہِ کتھ توٚتام تُہۍ تہِ خۄدایس سوالہٕ تہٕ أسۍ تہِ خۄدایس سوالہٕ شاد صٲب تُہُنٛد کرو شُکریہ بیٚیہِ اکہِ لٹہِ السلام علیکُم